پَکھ سا فیضان صٲب۔ السلام علیکم، کشمیری فوڈ چیلنج کہِ طرفہٕ وٲتۍ أسۍ ارینا ریسٹورنٹ، یِم زَن باغاتِ کنی پورہ سٹاپَس پٮ۪ٹھ چھِ۔ تہٕ بِریانی چیلنج یُس زَن اَسہِ اوترٕ پٮ۪ٹھ ووت چلان ییٚتنَس، تہٕ تَمہِ کُے اَکھ پارٹِسِپٮ۪نٛٹ اَکھ، کیٛازِکہِ أمِس گوٚو چاہت، أمۍ آسہِ ویٖڈیو آلریڈی وٕچھمُت۔ یِم چھِ اَسہِ واتھوٗر پٮ۪ٹھ۔ کرٛالپوٗر، کرٛالپوٗر پٮ۪ٹھ۔ تہٕ یِمو ووٚن کہِ، ناو کیٛاہ چھُ تۄہہِ؟ راہِل قادریَن ووٚن کہِ، دوٚپُن، بہٕ ہسا کَرٕ سُہ چیلنج کہِ سارنٕے گوٚژھ مٔشِتھ گژھُن فوڈ چیلنج کَرُن۔ یہِ حظ؟ وۄنۍ گوٚو، ییٚمہِ حِساب اللہ تعالیٰ تھٲیِن یِمَن صحت، یہِ چھُ ییٚتنَس اَسہِ کمانڈو۔ کیٛاہ چھِ؟ کیٛاہ چھِ؟ کمانڈو کَرَن وول، چیلنج کَرَن وول۔ مگر نَنان چھُ یہِ کَمہِ وِزِ؟ اوترٕ تہِ وَنے اَسہِ، یِم زَن عمر صٲب ٲسۍ اَسہِ واگرٕ پٮ۪ٹھ، تِمو تہِ وَنے، بہٕ ہسا کَرٕ چیلنج۔ تِمو ہسا کوٚر نہٕ پَتہٕ کَمپٕلیٖٹ۔ تۄہہِ وٕچھِو سُہ چیلنج۔ تہٕ وَن سا ژٕ اَتھ بارَس منٛز کیٛاہ چھُکھ ژٕ وَنان؟ فوڈ چیلنج بارَس منٛز کیٛاہ چھُکھ ژٕ وَنان؟ مےٚ وٕچھ ژٕ کَر ویٖڈیو۔ اَہَن حظ۔ آ، ژےٚ کیٛاہ وٕچھُتھ؟ مےٚ وٕچھ ویٖڈیو کال، بہٕ اوسُس لایِو وٕچھان۔ صحیح۔ ژےٚ دوٚپ بہٕ تہِ کَرٕ، ژےٚ بَڑے چاہت۔ اَہَن حظ۔ تہٕ کۭتِس کالَس کَرَکھ ژٕ؟ اَسہِ تھوٚومُت 1 مِنَٹ۔ اَسہِ تھوٚو 1 مِنَٹ۔ بہٕ کَرٕ۔ 1 مِنٹَس منٛز۔ آ۔ بِریانی۔ آ۔ کَرکھا؟ تہٕ اَمہِ مٔزیٖد ہیٚکِو تُہۍ کینٛہہ ؤنِتھ؟ کینٛہہ ؤنِو تُہۍ، اَمہِ مٔزیٖد ہیٚکِو تُہۍ کینٛہہ ؤنِتھ؟ بیٚیہِ کینٛہہ تہِ، یہِ ژےٚ خۄش گژھی۔ میسیجا کینٛہہ لُکَن؟ یہِ چھُ اَصٕل۔ یہِ چھُ، باقٕے چھِ کَران ڈرٛگ وگ، یہِ چھُ تَمہِ کھۄتہٕ اَصٕل۔ صحیح۔ باقٕے میسیجا کینٛہہ اَمہِ وَرٲے؟ بَس۔ یُس زَن وٕنکیٚس چَلان چھِ اَسہِ، کینٛہہ تہِ۔ فیضان صٲب، اَکھ روٗل کَرو أسۍ لاگوٗ۔ سُہ گوٚو یِتھ کٲٹھۍ کہِ یُس تہِ یِوان آسہِ نا، تٔمِس چھُ کینٛہہ نَتہٕ کینٛہہ وَنُن گۄڈٕ۔ صحیح۔ کُنہِ تہِ بارَس یُس زَن یَتھ زَن لُکَن فٲیدٕ یی سُہ۔ صحیح۔ تُہۍ ہیٚکوا کینٛہہ ؤنِتھ؟ چلو، تہٕ ییٚتنَس کَرِ اَسہِ، ایج کیٛاہ چھو تۄہہِ؟ 16۔ 16؟ ہے، کیٛاہ ژٕ پھٕٹراوَکھ۔ ژٕ کَرَکھ بیزار۔ یا کَر یہِ، تھاو یہِ نا وَنُن أسۍ اَتھ منٛز۔ اَتھ منٛز گژھِ پرٛابلِم۔ 16 گوٚو نا بالِنٛگ، گوٚو نہٕ سُہ کِہیٖنۍ۔ 14 سیکنڈ مۄکلٲے۔ یا کَتہِ مۄکلایہِ؟ تہٕ کۭتِس کالَس کَرَکھ؟ وۄنۍ وٕچھو نا۔ بہٕ دِمہٕ 20 سیکنڈ۔ 20 سیکنڈن تام کرو۔ فیضان صٲب، ییٚتٮ۪ن چھِ اَسہِ پارٹِسِپٮ۪نٛٹ وَنان، عمر صٲب تہِ، راہِل۔ راہِل قادری چھِ وَنان 50 سیکنڈن، مگر مُشکِل چھُ 50 سیکنڈن۔ بہٕ وَنَے چون ٹارگیٹ، ژٕ تہِ گژھکھ فیلٕے ییٚتہِ۔ وۄنۍ وٕچھو ٹراے۔ وۄنۍ گوٚو پلیٹ اَنو أسۍ، ژٕ مہ ہےٚ ٹٮ۪نشن۔ کوٗشِش چھِ کَرٕنۍ۔ تَتھ دِ أمِس کرٛٮ۪کھ، دَپُس اَن۔ وَل سا ہے جِناب۔ سُہ چھُ والان۔ ژٕ تہِ کٔرۍ زِ۔ آ، اَسہِ چھُ مُشکِل کَرُن۔ تُہۍ ہیٚکِو آیہِ وۄنۍ۔